ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ پٲنٛژمہِ جمٲژ ہُنٛد کٲشریُک بیٛاکھ اکھ سوال اکھ۔ أسۍ لیکھو آز ہیڈ ماسٹر صٲبس فیٖس معاف کرنہٕ خٲطرٕ درخواست۔ پننِس ہیڈ ماسٹر صٲبس لیکھِو فیٖس معاف کرنہٕ خٲطرٕ درخواست۔ بخدمتِ جناب ہیڈ ماسٹر صٲب، گورنمنٹ گرلز مڈل سکول ہندوور۔ جناب عٲلی، عرض حض چھُم یہِ زِ بہٕ چھُس یَتھ سکوٗلَس منٛز، کَتھ سکوٗلَس منٛز؟ گورنمنٹ گرلز مڈل سکول ہندوٲرِس منٛز پٲنٛژمہِ جمٲژ پَران۔ میون مول چھُ واریاہ غریٖب، سُہ چھُ دۄہ موٚزوٗرۍ کران، سُہ ہیٚکہِ نہٕ میون سکوٗل فیٖس بٔرِتھ۔ مہربٲنی کٔرۍتو تہٕ میون سکوٗل فیٖس کٔرۍتو معاف تہٕ أسۍ روزہو تُہٕنٛدۍ شُکُر گُزار۔ یہِ آسہِ ہے تُہٕنٛز واریاہ مہربٲنی۔ تُہُنٛد تٲبیہ دار محسن۔ بچو، تُہۍ ہیٚکِو اَتَتھ پَنُن ناو لیکھن، پَنُن پَنُن ناو لیکھن اَتَتھ سٲری۔ مےٚ لیوٗکھ محسن، جماعتِ پٲنٛژِم۔ سُہ بیٚیہِ دِمہٕ بہٕ بیٛاکھ تۄہہِ تعلیٖم اَکھ۔ پنٛنِس ہیڈ ماسٹر صٲبَس لیکھِو فیٖس معاف کرنہٕ خٲطرٕ درخواست۔ یُس تُہۍ سکوٗل ؤرِیَس فیٖس چھُو بَران، 200 رۄپیہِ چھا، 300 رۄپیہِ چھا، تۄہہِ چھُو ہیڈ ماسٹر صٲبَس درخواست لیکھُن، ایپلِکیشن لیکھٕنۍ زِ میون مول ہسا چھُ واریاہ غریٖب، سُہ چھُ موٚزوٗرۍ کران، دۄہ موٚزوٗرۍ کران، تہٕ بہٕ نہ سا ہٮ۪کہٕ نہٕ یہِ سکوٗل فیٖس بٔرِتھ کینٛہہ، تہٕ مہربٲنی کٔرۍتو تہٕ میون یہِ سکوٗل فیٖس کٔرۍتو معاف۔ تہٕ چھُو تُہۍ پنٛنِس ہیڈ ماسٹر صٲبَس لیکھان، بخدمتِ جناب ہیڈ ماسٹر صٲب، گورنمنٹ گرلز مڈل سکول ہندوور۔ جناب عٲلی، عرض حض چھُم یہِ زِ بہٕ چھُس یَتھ سکوٗلَس منٛز پٲنٛژمہِ جمٲژ پَران۔ میون مول چھُ واریاہ غریٖب، سُہ ہیٚکہِ نہٕ میون سکوٗل فیٖس بٔرِتھ۔ مہربٲنی کٔرۍتو تہٕ یہِ میون سکوٗل فیٖس کٔرۍتو معاف تہٕ أسۍ روزہو واریاہ شُکُر گُزار۔ تُہُنٛد تٲبیہ دار۔ یہِ کُس چھُ لیکھان؟ محسن چھُ اکھ پٲنٛژمہِ جمٲژ منٛز اکھ بچہٕ اکھ، یہِ چھُ سُے لیکھان پننِس ہیڈ ماسٹر صٲبس۔ بہٕ ہسا چھُس یتھ گورنمنٹ گرلز مڈل سکوٗلس منٛز پران پٲنٛژمہِ، تہٕ میون سکوٗل فیٖس کٔرۍتو معاف۔ تہٕ بچو، تُہۍ ہیٚکِو اَتٮ۪تھ پنُن پنُن ناو لیکھِتھ تہٕ بیٚیہِ لیکھِو تٲریٖخ، ڈیٹ ییٚتنَس۔ تہٕ اِنشاء اللہ پگاہ پَرو أسۍ بیٚیہِ کینٛہہ اَتھ بیٛاکھ سبق اَتھ پٲنٛژمہِ جمٲژ ہٕنٛدِس کٲشرِس۔